ਉਹ ਥੋੜਾ ਬਸ ਸ਼ੂਟਿੰਗ ਕਲਾਮ ਚ ਕਾਲਜ یہ گو کالج حال بارہمولہ کالج نی یہ کس ڈپارٹمنٹ کمپیوٹر ایپلیکیشن ڈپارٹمنٹ یا جی ای بی اف ایم اپا یہ تو دائر کی پرسس ہے دائر کی پرسس کر یوٹیوب پر اللہ ادھر ہوتا زمین ہے یہ میں اصلا ਮੈਂ ਤਬਰੋ ਸੇ ਦੇ ਪਾਗਲ ਇਨਸਾਨ